انجینئر تہِ ٲسِتھ، ذٲکِر تہِ ٲسِتھ۔ یعنی آز چھِنہ، آز کل چھِ أڑۍ پروفیسر تہِ، ذٲکِر تہِ چھِ، الحمدللہ۔ یہِ چھُنہ اکھ شان أکِس بچس۔ مٲلِس ماجہِ چھُنہ افتخار، یعنی مےٚ ہسا کوٚر کینٛژھا امام حسین علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ اکھ زمانہٕ واتہِ یُس لٹریچر چھُ آسان، لٹریچرس چھُ آسان اہم اکھ وزن کلچرس منٛز۔ وٕنکیٚنس سٲنِس کلچرس خلاف چھُ اکھ بٔڑ بار جنگ یِوان تُلنہٕ۔ سون کلچرٕے کٔرِوکھ نابوٗد، یِہٕنٛز زبانٕے ژھٕنِوکھ نابوٗد کٔرِتھ۔ یُتھُے چٲنۍ زبان تہِ گژھِ نابوٗد، چون کلچر تہِ گژھِ نابوٗد، چون وۄتھُن تہٕ بِہُن گژھِ نابوٗد، چٲنۍ زبان تہِ گژھِ نابوٗد۔ یُس نوٚو نسل آسہِ، 60-70 وُہٕرۍ گٔژھِتھ کٲشُر، اَسہِ آسہِ نہٕ میلان کانٛہہ کٲشُر یُس کٲشُر آسہِ زانان۔ یُس یہِ کلام حسین علیہ الصلوۃ والسلام چھُ، یہِ چھُ بٔڑ بار اکھ مقاومت، ریزسٹنس کہِ پنُن کلچر بچاونہٕ خٲطرٕ، پنُن وجوٗد بچاونہٕ خٲطرٕ، پنٕنۍ زبان بچاونہٕ خٲطرٕ۔ چھِنہ آز چھِ سونٛچان، کشمیٖر یونیورسٹی منٛز چھِ گژھان seminar, how to preserve our culture۔ أسۍ کِتھ کٔنۍ ہٮ۪کون پنُن کلچر، اَسہِ نِش چھُ آلریڈی پنُن کلچر، کیازِ سانٮ۪ن مرثین منٛز چھُ اکھ تیُتھ سُہ اکھ خوٗبی، من حیث اکھ سٹوڈنٹ چھُس بہٕ لٹریچرُک، اکھ طالب علم چھُس، مےٚ چھُ لٹریچر پوٚرمُت سُہ، مگر کمپیئر چھُم کوٚرمُت کٲشُر لٹریچر تہٕ عربی لٹریچر تہٕ انگلش لٹریچر تہِ۔ سون یُس کٲشُر لٹریچر چھُ، خاص کر مرثی، اتھ منٛز چھِ ہر کُنہِ پہلوس متعلق کتھ گٔمٕژ۔ تۄہہِ چھُو اتھ منٛز ننان وۄتھُن تہِ، بِہُن تہِ، خاندر تہِ، مٲنٛز تہِ لاگٕنۍ، مہراز تہِ کڑُن، قبرِ تہِ والُن تہٕ زیُن تہِ تہٕ باقٕے چیٖز تہِ۔ تِم چھِ سٲری یِمو مصنفینو تِم ایپِسوڈز، تِم نوٹس کتھ منٛز کٔرمٕتۍ۔ اگر اسہِ چھُ ژھانٛڈُن خاندر، اسہِ چھُ میلان مرثین منٛز، اسہِ چھُ مٲنٛزِ ہُنٛد کانسیپٹ میلان، اسہِ چھُ أتھۍ مرثین منٛز میلان یُتھُے ولادت چھِ گژھان، ولادت پتہٕ چھِ اسہِ مبارک تہِ میلان، تمام چیٖز چھِنہ ژےٚ میلان أتھۍ منٛز ہسٹری۔ یہِ چھُنہ آمُت طِب کہِ عرفِ کشمیٖری لیکھنہٕ، یُس کٲشُر کلچر چھُ آمُت پرزرو کرنہٕ کٕمن منٛز؟ کیازِ مرثی چھِ کتھ أنٛدۍ أنٛدۍ نژان؟ کربلاہس أنٛدۍ أنٛدۍ۔ بذاتِ خود اکھ کربلا چھِ اکھ سِولایزیشن۔ کربلا چھِ اکھ سِولایزیشن اکھ۔ ولو کہِ 2 محرم گٔے یہِ عمارت آباد، مگر صدین خٲطرٕ بنے یہِ سِولایزیشن، یُس کلچر حسین علیہ الصلوۃ والسلام چھُ۔ علامہ اقبال ہیوٗ اکھ فلاسفر شٲعر ونان، یُس یہِ قرآن، سورُے قرآن مےٚ آو سمجھ کٔمۍ سٕنٛدِ سۭتۍ؟ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ سۭتۍ۔ سون یُس یہِ کٲشُر کلچر سانیو مصنفینو، عالمو، یِمو چھُ أتھۍ حسینی کلچرس أنٛدۍ أنٛدۍ پنُن کلچر رلوومُت۔ پتہٕ ژےٚ برونٛہہ کنہِ اکھ خوٗبصوٗرت عمارت پٲدٕ کٔرمٕژ، تٔمۍ دِژمٕژ کیٛاہ؟ بشکلِ مرثی ژےٚ برونٛہہ کنہِ۔ وۄنۍ چھُنہٕ ضروٗری کہِ اکھ ذٲکِر کرِ تیوٗت شرح یِمن مرثین، پتہٕ چھِ یِم پننیو ہدفو نِش تہِ ڈلان۔ چھُنہ بعض اوقات ذٲکِر بیٚہوان حدیث تہِ وننہِ، قرآنٕچ آیت، تمہِ پتہٕ تشریح، اتھ چھُ رہبر معظم فرماوان، بلکہِ حدیثن پٮ۪ٹھ۔ رہبر معظم چھُ حدیثن پٮ۪ٹھ فرماوان، طالب علمن، خطیبن ونان، أکِس حدیثس مہٕ کٔرِو تیٖژ تشریح، پتہٕ نیرِ کمہِ حدیث کہِ سرحد منٛز نٮ۪بر، پتہٕ بنی بیٚیہِ کینٛہہ چیٖز۔ وۄنۍ یُس کلامِ بشر آسہِ، أکِس مصنف سُنٛد کلام چھُ، وۄنۍ اگر بہٕ پنٕنۍ کِنۍ امہِ خٲطرٕ کرٕ کٲم، وۄنۍ کرٕ بہٕ برہان پیش قرآن سۭتۍ تہٕ حدیث سۭتۍ، پتہٕ چھُ یہِ تہِ نیران پننہِ امہِ محور نِش نٮ۪بر۔ أسۍ چھِ اہلِ زبان، اَسہِ چھُ سارنٕے یِوان سمجھ۔ آ، اگر نَے وزن چھُ یِوان بچن سمجھ، نوجوانن سمجھ، ذٲکِر صٲب ہیٚکہِ گۄڈٕنیتھ ؤنِتھ، امہِ وِزِ پٔرۍزیو یِتھ کٔنۍ، یِم لفظ ہیٚکہِ، یہِ ہیٚکہِ اکھ لفظس تقطیع کٔرِتھ، وزن پھٕٹرٲیِتھ، الگ الگ لفظ اسہِ ؤنِتھ۔ باقٕے کٲشُر چھُ سٲنِس خوٗنس منٛز۔ أکِس اہلِ زبانس تہٕ غیر اہلِ زبانس چھِ یِژٕے یٲژ فرق آسان۔ یُس اہلِ زبان آسہِ، أمِس چھَنہٕ ڈکشنری ہٕنٛز ضروٗرت آسان، کیازِ اَسہِ چھِ زبان آسان خوٗنس منٛز۔ یُس غیر ہیٚچھِ، تٔمِس چھِ ضروٗرت، مگر اَسہِ چھُ سورُے کٲشُر رگن منٛز، اَسہِ چھُ پَے کَتھ لفظس کیٛاہ معنی چھُ۔ اگر نَے پَے آسہِ، مٲلِس نِش گژھو، بٕڈِ ببس نِش گژھو۔ اَسہِ چھُ وُنہِ درسگاہ أتھۍ۔ خیر، یُس یہِ مدرسہ حسین چھُ، جناب حسین علیہ الصلوۃ والسلام سُنٛد، امام خمینی کیازِ فرماوان، یُس یہِ مرثی چھُ، یُس یہِ عزادٲری چھِ، اگر یہِ سپینس منٛز آسہِ ہا، تتہِ بنہن نہٕ لُکھ مرتد کِہیٖنۍ۔ کیازِ شرط کیٛاہ چھُ علمس؟ علمس چھُ شرط تزکیہ نفس، ویزکیہم۔ ییٖتِس کالس نہٕ ژےٚ تزکیہ نفس گژھی، تیٖتِس کالس گژھی نہٕ ژےٚ علم حٲصِل۔ یہِ مجالس حسینی چھُ، یُس یہِ دایرے حسینی چھُ، یہِ چھُ أکِس انسانس تزکیہ نفس کران۔ امیُک بوٚڑ بارٕ تزکیہ نفس کرنُک بوٚڑ بارٕ علامت چھُ أکِس انسان سُنٛد اوٚش۔ ییٚمِس انسانس اوٚش گوٚو ظٲہِر، امیُک مطلب أمۍ سُنٛد دِل گوٚو نرم۔ کیازِ پاک پروردگار چھُ اَسہِ عیساین متعلق قرآنس منٛز فرماوان، "وجلت قلوبہم"۔ یُتھُے یِم ذِکرِ قرآن چھِ بوزان، یِہِنٛدۍ دِل چھِ نرم گژھان، یِمن چھُ اوٚش یِوان۔ یُس یہِ چون دِل نرم گژھُن، اوٚش ظٲہِر گژھُن، امیُک مطلب چھُ چون دِل گوٚو آب وۄنۍ۔ وۄنۍ روٗد نہٕ یہِ کنہِ ہِنٛدۍ پٲٹھۍ سخ کِہیٖنۍ۔ کیازِ پاک پروردگار بنی اسرائیل، یِہِنٛدۍ دِل چھِ کنہِ کھۄتہٕ سخ، حتیٰ کہ اگر کٔنۍ تہِ پھٹہِ، تمہِ منٛز تہِ چھُ آب نیران، مگر یِم چھِ امہِ تہِ گٔے گُزریمٕتۍ۔ مگر یُس دایرے حسینی چھُ، کربلا چھُ، یہِ کیٛاہ چھُ سٲنِس دِلس بناوان؟ نرم بناوان سٲنِس دِلس، سانٮ۪ن أچھن تر بناوان، اسہِ انسٲنی دٲیرس منٛز تھاوان۔ ژےٚ کیٛازِ چھُے وٕنکیٚنس دُنیاہس منٛز، کیٛازِ چھِ صرف مومنیٖنٕے یٲتۍ، یِم علی ولی اللہ پرن وٲلی یوت فلسطین تہٕ غزہٕچ کتھ کران؟ وجہ کیٛاہ چھُ؟ وجہ چھُ، ژےٚ چھُے کربلا ہیٚچھناوان، ژےٚ چھے عزادٲری ہیٚچھناوان، مظلوم کیٛاہ گوٚو تہٕ ظُلم کیٛاہ گوٚو۔ باقٕے یِم چھِ، یِمن چھُنہٕ یِوان یہِ سمجھ، کیٛازِ یِم چھِ اصل قضیہِ نِش دوٗر۔ یُس کربلا نِش دوٗر آسہِ، تٔمِس گژھی نہٕ فرق ظالم کیٛاہ گوٚو تہٕ ظُلم کیٛاہ گوٚو۔ تٔمِس یی نہٕ سمجھی زانٛہہ۔ کیٛازِ یہِ چھُ اصل قضیہِ یُس اسہِ ہیٚچھناوان چھُ أکِس ظالمس تہٕ مظلومس درمیان کیٛاہ چھِ فرق۔ سُہ چھُ اسہِ مدرسہ حسین علیہ الصلوۃ والسلام ہیٚچھناوان، سُہ چھُ اسہِ عاشورہ ہیٚچھناوان، سُہ چھُ اسہِ یِم نوحہ ہیٚچھناوان۔ سُے وجہ چھُ باقٕے لُکھ دُنیہٕکۍ یِم چھِ خاموش، مگر اکھ قوم، اکھ ملت، ملت جعفری، ملت تشیع، یِم چھِ ہر کُنہِ جایہِ ظُلمس تہٕ ظالمس خلاف کتھ کران۔ امیُک اصل چیٖز کیٛاہ چھُ؟ نتہٕ چھِ تِم تہِ پران جمعہ، أسۍ تہِ پران جمعہ۔ تِم تہِ پران نماز، أسۍ تہِ پران نماز۔ تِم تہِ گژھان جمع، أسۍ تہِ گژھان جمع۔ تِم کون کران مظلوم سٕنٛز کتھ؟ کیازِ تِم چھِ قضیہ کربلا نِش دوٗر۔ تِمن چھنہٕ سمجھی آمٕژ ہیومینٹی کیٛاہ گوٚو، انسٲنیت کیٛاہ گوٚو۔ اگر